وَنان یِم کٲشِرۍ کۭتیٛاہ بیکل چھِ۔ یِمن گژھِ صرف نوکری تہٕ پونٛسہٕ آسُن۔ ادٕ وٕچھن سانٮ۪ن یِمن بنگالٮ۪ن کُن، کِتھ پٲٹھۍ چھِ بِچٲرۍ سیرِ ترٛاوان۔ بیٚیہِ چھِنہٕ تِم کِہیٖنۍ تہِ کھٮ۪وان۔ تِم چھِ بِچٲرۍ کیلہٕ دٮ۪لن پٮ۪ٹھ دۄہا دۄہا کڑان۔ مگر ژٕ کوٗتاہ پاگل تہٕ بیکل چھُکھ مودی صاحب۔ اصلی شوٗبہٕ ہا بہٕ PM۔ یِمن ونیٛاو مےٚ تَمہِ دۄہ، بنٲیِو تُہۍ مےٚ پرٛایم منسٹر۔ یِمن کٔرٕن شُتُلۍ دٮ۪و، یِمو مون نہٕ تَمہِ دۄہ۔ مگر یہِ چھےٚ بدقسمتی آسان، ژےٚ ہِوۍ چٲرۍ PM بناوٕنۍ۔ ژےٚ ونے مےٚ اَکہِ لٹہِ، ژٕ کر تو ژھۄپہٕ، ژٕ آس تو ژھۄپہٕ کران۔ ژٕ متا کر تہٕ یِم فضوٗل کتھٕ۔ ژےٚ أنِتھ أسۍ واریاہ تنگ، مودی کُتو۔ مگر ژٕ چایہِ وول چھُکھ نہٕ مانان، سۄ تہِ چھےٚ اکھ بدقسمتی۔ کیٛازِ اَمِت کھریا؟ گوٚلہٕ کھریا، کھریا۔ ژےٚ کیٛاہ چھی مےٚ سۭتۍ؟ PM چھُس بہٕ آمُت تَمہِ دۄہ بناونہٕ۔ ژےٚ چھی نہٕ مےٚ سۭتۍ کِہیٖنۍ۔ اگر بیٚیہِ کٔرٕتھ مےٚ سۭتۍ تھدِ کتھ، بہٕ ژھٕنتھ پارٹی منٛزٕے کٔڑِتھ۔ کھرِ۔ مودی کٹیا، ژٕ کیٛازِ چھُکھ شوران؟ ژٕ چھُکھ اورٕ شوران۔ ژےٚ ووٚنمَے مےٚ سیوٚد۔ بوز مودی کٹیا، اصلی ہا چھِ اَسہِ یِم کٲشِرۍ صرف SPO تہٕ آرمی منٛز لاگٕنۍ، کیٛازِکہِ یِم چھِ پاگل۔ یِم بنن یِتھ پٲٹھۍ انڈیا نوٲزۍ۔ یِمن کڑو یہِ پاکستانُک پیار دِلہٕ منٛز نٮ۪بر۔ ٲیہِ سمجھ؟ اوہ، اوہ، اَمِت کھوٚر، اَمِت کھوٚر۔ ژےٚ کۭژاہ عقل چھے اَمِت کھریا؟ ژےٚ متھاے بہٕ اتھ کتھِ پٮ۪ٹھ، اتھ کھرِ تِلہٕ رژھا اکھ تہٕ کرہاے مٲلِش۔ پتہٕ گژھی شیٖشہٕ، پتہٕ آسہٕ ہا بہٕ اکھتُے شیٖشہٕ تہِ وٕچھان أتھۍ پٮ۪ٹھ۔ گوٚبرا، خبر ما وٕچھکھ، آز آسے بہٕ ٹی وی یَس پٮ۪ٹھ۔ آز وٕچھ زِ میون انٹرویو، وٕچھ انٹرویو کتھ چھِ ونان دیُن، نتہٕ چھُکھ دِوان۔ اہنُو انٹرویو، کیٛاہ انٹرویو؟ ژےٚ کیٛازِ تتھ پٮ۪ٹھ پلو ژٔٹمٕتۍ؟ ژےٚ کیٛاہ گٔے؟ ژےٚ کیٛازِ کوٚرتھس بہٕ کھٔجل؟ دوس ٲسۍ مےٚ ونان، دپان ٲسِم، چٲنِس مٲلِس کیٛاہ گوٚو؟ تٔمۍ کٔر کٔشیٖر بدنام، تٔمۍ کیٛازِ ژٔٹۍ پلو تہٕ لوگُن اِنڈیہُک گیٖت گٮ۪وُن؟ ژےٚ کیٛازِ چھِ لٲگمٕتۍ اِنڈیہٕکۍ گیٖت گٮ۪وٕنۍ؟ متا کر تہٕ یہِ پاپا جانا، اِنڈیہٕکۍ گیٖت متا گٮ۪و تہٕ زُو ہا وَنَے۔ کپڑے پھاڑ کے، کپڑے پھاڑ کے ہندوستان کہاں پہ بستا ہے؟ اس دل میں۔ اس ترنگے کی عزت اس دل میں ہے۔ اس ترنگے کو اس دل سے کوئی نہیں نکال سکتا ہے۔ سمجھ گئے بیٹا جی؟ اب نہیں بولنا یہ سب۔ چپ کرو، میں پالیٹکس میں ہوں، پالیٹکس میں رہوں گا۔ ژٕ چھُکھ جٲہِل، ژٕ اوسُکھ ہمیشہِ جٲہِل۔ مےٚ چھےٚ پَے تُہۍ اِنڈیا نوٲزۍ چھِو جٲہِل آسان۔ ژےٚ چھی نہٕ أچھَن منٛز گاشی تہٕ وولُتھ مےٚ عزت۔ ژےٚ وولُتھ مےٚ عزت، گژھ عزت وٲلۍنَے میون پروردِگار۔ ژٕ چھُکھ اوسمُت اصلی ژھاوُل، بٔلۍ چھی تھوٚومُت ریشا ییٚتہِ پٮ۪ٹھ ماگم تام، مگر حسرا نہٕ کانٛہہ۔ ژےٚ لوگُتھ اَسہِ ییٚتہِ فیاض سکارپیو۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ جاوید قریشیا، ژےٚ کیٛاہ ہنٛگے منٛگے پَلو ژٔٹمٕتۍ؟ نہ چھے شرم تہٕ نہ چھے کینٛہہ، ژےٚ چھے نا شرم؟ بہٕ چھُس وَنان توتہِ ژوٚٹُتھ نہٕ ژےٚ یَزار۔ سٲنۍ پارٹی آسہِ ہے خراب گٔمٕژ، اَسہِ آسہِ ہے عزت ووتمُت سٲرسٕے پارٹی۔ معٲفی حظ گٔے امیت شاہ صٲب، مےٚ حظ ووٚن مودی صٲبَن، نَتہٕ نہ حظ کَرٕ ہا نہٕ بہٕ یِژھ غلطی۔ مےٚ حظ ووٚن مودیَن۔ تٔمِس چایہِ وٲلِس کیٛاہ؟ سُہ چھُ ٹرینہِ منٛز چاے کران کران گوٚمُت باورٕ۔ یِنہٕ بار دُبار کرکھ یِژھ غلطی، بہٕ دِمے میٚژِ نوٗن ژےٚ تہِ تہٕ مودی دانٛدس تہِ۔ ادٕ حظ، کینٛہہ نہ حظ چھُنہٕ پرواے، بہٕ نہ حظ کرٕ نہٕ وۄنۍ بار دُبار یِژھ غلطی۔ مگر اکھ کتھ تھٲیِو حظ یاد، کپڑے پھاڑ کے ہندوستان کہاں پہ بستا ہے؟ اس دل میں۔ اس ترنگے کی عزت اس دل میں ہے۔ اس ترنگے کو اس دل سے کوئی نہیں نکال سکتا ہے۔ سمجھ آیا امیت؟